اِنسان سٕنٛز تخلیٖق، گویا کہِ اَمیُک مقصد چھُ کہِ ییٚمہِ رٮ۪تہٕ، یہِ رٮ۪تھ چھُ خۄدایَن اَسہِ دیُتمُت پنٕنۍ بندگی، پنٕنۍ عبادت کرنہٕ خٲطرٕ۔ یہِ رٮ۪تھ چھُ اَسہِ صرف روزن تہٕ تراویح تام محدوٗد تھاوُن کِہیٖنۍ، بلکہِ یہِ رٮ۪تھ چھُ اَسہِ مُسلمانو پننِس ہر أکِس تانس چھُ اَسہِ یَتھ رٮ۪تس اندر ہر سون تان چھُ اوور ہال اَسہِ کرُن۔ سٲنِس ہر أکِس تانس چھُ اَسہِ سٔروِس کرٕنۍ۔ یِتھ پٲٹھۍ اکھ مِشیٖن ؤریو وادو پتہٕ استعمال گژھان چھُ اور استعمال کرنہٕ پتہٕ چھُ أکِس مِشیٖن یِوان سٔروِس کرنہٕ۔ اور یہِ ماہِ مُبارکُک یُس رٮ۪تھ رۄبن یتھ اُمتس عطا چھُ کوٚرمُت، امیُک مقصد چھُنہٕ صرف یُتُے یوت اَسہِ تھایہِ دۄہس روزٕ اور ژیٖرۍ پٔر اَسہِ تراویح، بلکہِ ییٚمہِ رٮ۪تُک مقصد چھُ یہِ کہِ یِتھ پٲٹھۍ أسۍ روزُک معنی چھُ مےٚ اَمہِ برونٛہہ تہِ ووٚنمُت پٔتمِس جُمعس پٮ۪ٹھ، روزُک مطلب گوٚو رُکُن کَمہِ نِش؟ کھٮ۪نہٕ نِش، رُکُن چٮ۪نہٕ نِش۔ روزُن ہُنٛد مطلب چھُ مےٚ ووٚنمُت کہِ رُکُن نفسٲنی خواہشات پوٗرٕ کرنہٕ نِش۔ مےٚ چھُ ووٚنمُت روزُن ہُنٛد مطلب چھُ یہِ تہِ کہِ رُکُن کھٮ۪ن چٮ۪نہٕ نِش۔ یہِ چھُ روزُن ہُنٛد مطلب۔ ترٛےٚ مطلب چھُ روزُن ہُنٛد۔ اکھ گوٚو کھٮ۪ن چٮ۪نہٕ نِش رُکُن، دوٚیِم مطلب گوٚو یِتھَے پٲٹھۍ نفسٲنی خواہشات نِش رُکُن، یِمو چیٖزو نِش اجتناب کرُن۔ لیکن روزٕ کِس حالتس منٛز چھِ أسۍ یِمو چیٖزو نِش اجتناب کران۔ انسان چھُ روزٕ کِس حالتس منٛز صُبحٲے سحری کران، پتہٕ چھُ سحری کٔرِتھ برابر افطارس تام فاقے آسان۔ اور کھیوٚن انسانس خٲطرٕ، یہِ چھُ عام دۄہن منٛز أمۍ سٕنٛدِ خٲطرٕ حلال۔ کھیوٚن چھُ عام دۄہن منٛز حلال۔ اور یِتھَے پٲٹھۍ چیوٚن أمۍ سٕنٛدِ خٲطرٕ، یہِ چھُ عام دۄہن منٛز حلال۔ اور یِتھَے پٲٹھۍ چھُ روزٕ کٮ۪ن حالتن منٛز أمِس خٲطرٕ بنان حرام، اگر پنٕنۍ خانداری آسہِ، نکاح آسٮ۪س، یہِ ہیٚکہِ پننہِ خانداری سۭتۍ عام دۄہن منٛز نفسٲنی خواہشات پوٗرٕ کٔرِتھ۔ لیکن روزٕ کٮ۪ن حالتن منٛز چھُ أمۍ سٕنٛدِ خٲطرٕ پننہِ خانداری سۭتۍ نفسٲنی خواہشات پوٗرٕ کرٕنۍ، یہِ چھُ حرام بنان۔ لیکن عام دۄہن چھِ یِم ترٛٮ۪نوَے عملہٕ، یِم أمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ حلال۔ اور روزٕ کٮ۪ن حالتن منٛز چھِ أسۍ صُبحٲے پٮ۪ٹھ شام تام فاقے تہِ بیٚہوان۔ روزٕ کٮ۪ن حالتن منٛز چھِنہٕ أسۍ پننِس بٲژس قریب تہِ گژھان کِہیٖنۍ، خبر سانہِ روزٕ ما گژھن خراب۔ کھٮ۪ن چٮ۪نہٕ نِش تہِ چھِ رُکان۔ لیکن روزٕ کٮ۪ن حالتن منٛز چھِ أسۍ یِم سانہِ خٲطرٕ عام دۄہن منٛز حلال چھُ، یِم چھِ أسۍ ترٛاوان۔ عام دۄہن منٛز یِم سانہِ خٲطرٕ حلال چھُ، یِم چھِ أسۍ ترٛاوان۔ لیکن یِم آلریڈی حرام چھُ، یِم آلریڈی گُناہ ٲسۍ، تِم چھِنہٕ أسۍ ترٛاوان۔ اَپُز وَنُن، یہِ چھُ حرام۔ روزٕ چھِ اَسہِ تھٲیِتھ، لیکن تَمہِ پَتہٕ تہِ چھُ اَپُز وَنُن۔ کھیوٚن چھُ عام دۄہَن حلال، عام دۄہَن چھِ أسۍ کھٮ۪وان چٮ۪وان، لیکن روزٕ کِس حال، یُتھُے روزٕ واتان چھُ، أسۍ چھِنہٕ دۄہَس کھٮ۪وان کِہیٖنۍ، لیکن روزَن منٛز اوس یہِ اَپُز وَنُن حرام، اور یہِ اوس عام دۄہَن تہِ وَنُن حرام۔ وۄنۍ یُتھُے روزٕ تہِ تھایمٕژ چھُ اَسہِ، لیکن اَپُز وَنوس سۭتۍ سۭتۍ۔ أکِس بیٚکہِ سٕنٛز غٲبت کَرٕنۍ، أکِس بیٚکہِ سٕنٛز پٔتۍ کِنۍ عٲب چٲنی کَرٕنۍ، یہِ چھُ عام دۄہَن حرام، یہِ چھُ دوٗلۍ خٲہی منٛز تہِ حرام۔ لیکن روزٕ چھِ اَسہِ تھایمٕژ، صُبحٲے چھِ سحری کٔرمٕژ اَسہِ، یُتھُے افطار ووت، افطار کِس ٹایمَس پٮ۪ٹھ چھِ أسۍ کھٮ۪وان چٮ۪وان، لیکن دۄہَس چھِ أسۍ أکِس بیٚکہِ سٕنٛز عٲب چٲنی، أکِس بیٚکہِ سٕنٛز غٲبت، أکِس بیٚکہِ سُنٛد أنٛزراوُن گٔنٛزراوُن، لٮ۪کہٕ لٮ۪کہٕ، فوش کلام، بد کلٲمی، بدتمیٖزی، لڑایہِ لڑایہِ۔ یہِ چھُ عام دۄہن ناجٲیز، عام دۄہن تہِ ناجٲیز، دوٗلۍ خٲہی منٛز تہِ حرام۔ لیکن روزٕ کِس حالتس منٛز چھِ أسۍ روزٕ تہِ تھاوان، لیکن یِم سارے کامہِ چھِ أسۍ کران۔ اسی لیے مُسلمانو، یِم سانہِ خٲطرٕ عام دۄہن تہِ حرام چھُ، اَسہِ چھُ یتھ ماہِ مُبارکس منٛز تِمن چیٖزو نِش اجتناب کرُن، اَسہِ چھُ تِمو چیٖزو نِش بچنٕچ کوٗشش کرٕنۍ۔ تہٕ لہذا رمضانُک مطلب چھُنہٕ یُتُے یوت کِہیٖنۍ، صُبحٲے تہٕ شام تام روٗد فاقے۔ رمضانُک مطلب چھُنہٕ یُتُے یوت کہِ اَسہِ پٔر تراویح۔ رمضانُک مطلب چھُ کہِ اَسہِ گژھِ یَتھ پوٗرٕ باڈی سٔروِس گژھٕنۍ یَتھ رٮ۪تَس منٛز۔ یہِ رٮ۪تھ چھُ سانہِ خٲطرٕ سٔروِسُک رٮ۪تھ، یہِ چھُ اوٚوَر ہالِنٛگ ہُنٛد رٮ۪تھ۔ یَتھ رٮ۪تَس چھُ اوٚوَر ہالِنٛگ اَسہِ پوٗرٕ باڈی کَرٕنۍ۔ مِشیٖن یِتھ پٲٹھۍ اوٚوَر ہالِنٛگ چھِ یِوان کَرنہٕ، یِتھ پٲٹھۍ چھِ سٲنِس جِسمَس اَسہِ اوٚوَر ہالِنٛگ کَرٕنۍ۔